اے عبدالسلام، اے عبدالسلام۔ وعلیکم السلام۔ نیر سا نٮ۪بر۔ کیٛاہ لَگیو؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِہوٚے بروسَس وٲجتھا ژےٚ میٛٲنِس گَرَس ترٛٹھ؟ کر؟ بوے ٲسِتھ وٲجتھم ترٛٹھ۔ نہ، مےٚ نَے وٲجی نہٕ۔ بخۄدا اگر مےٚ پَے نہ، بہٕ کَتہِ، مےٚ نَے ترٛٹہِ سۭتۍ واٹھٕے۔ ہتا تَتھ ترٛٹہِ سۭتۍ ناو ژےٚ اگرے مےٚ رۄپیَس 15,000 نِیہِ، نیٖتھا کِنہٕ نہٕ؟ دوٚپُتھ بہٕ دِمَے 2.5 کویِنٹل ہکھُر عیٖد خٲطرٕ قۄربان۔ دیُتمی نا۔ دیُتمی۔ نو، دیُتُتھ ہے، ہکھُرے اوس سُہ، رنٛگہٕ تل، بوٗزتھا، وردی تل، سورُے کینٛہہ اوس سُہ ہکھُر، مگر اکھ کتھ وَن تہٕ، یہِ ژھاوٕلۍ آواز کیٛازِ ٲس نیران؟ آ، تٔمِس چھُے پِکچر ٹیوٗب خراب۔ تٔمِس چھُے پِکچر ٹیوٗب کتہِ چھُس خراب؟ بوز کُن، 15,000 کُس والی ترٛٹھ، 15,000 کُس دِیی ژےٚ 1.5 کویِنٹل ہکھُر؟ ژٕ چھُکھ ونان سیوٚدُے سۄ کتھ یۄس اِمپاسِبٕل چھِ۔ ژےٚ ووٚنُتھ دِ رۄپیَس 15,000، 2.5 کویِنٹل ہکھُر دِمے، وۄنۍ کیٛازِ چھُکھ پھِران بُتھ؟ ژٕ آکھ نا اورَے ٹیلہٕ ہاوان ہاوان، سانہِ محلہٕ کٮ۪ن گژھِ باسُن أمۍ اوٚن ثوبوٗتُے اوٗنٹ، سُہ گژھِ آسُن صحت مند، مگر 15,000، پتہٕ کیٛاہ کرٕ ہا بہٕ 15,000؟ تٔمِس کۄس ترٛٹھ ٲس سۄ وٲجمٕژ، یا مےٚ تٔمِس یٔڑ نظر ترٛٲو، تٔمِس ہے اکھ گاسہٕ گیٚڈ درٛاے ییٚمہِ اَندٕ، بیٛاکھ ییٚمہِ اَندٕ۔ سُہ اوس سٹوٗڈنٹ ہایر سیکنڈری ہُنٛد، مےٚ لٲجِس کالجِچ گبہِ وردی۔ تٔمِس کٔر مےٚ وردی چینج، سۄ چھِ تَلہٕ ژھاوٕج، پٮ۪ٹھٕ چھِ تٔمِس گٲو وردی۔ یہِ چھِ 7 رٮ۪تھ برونٛٹھ، ژٕ اَوَے آسان یِم بستہٕ ہٮ۪وان یِمن کساین وساین۔ پَرُس پھسے میانہِ 1400 کۄکرِ کَٹہٕ بَستَن منٛز، کَٹہٕ بَستَن منٛز۔ بہٕ چھُس دَپان اَکٕے کَتھ، دِکھ مےٚ ژٕ پَنُن، یہِ ژےٚ ہکھرَس چھُے لفظ۔ لفظ۔ دِکھ ژٕ گوٚو ٹھیٖک، دِکھ نہٕ بہٕ درٛاوسے تھانَس پٮ۪ٹھ، بہٕ دَپَکھ یہِ چھُ زٕ نمبر کٲم کَران۔ تَتھ کھسہِ نہٕ۔ کیٛاہ کھسہِ؟ 15,000 مو یِیہِ۔ ژےٚ دوٚپُتھ دِمَے۔ دیُتمے نا تیٚلہِ۔ گرے خاندارنہِ چوبو سۭتۍ گرد کڑ ماسے کوٚڑُکھ مطلب، دوٚپُن ژٕ اوسکھا نشس منٛز؟ تیٚلہِ دیُتمے نا۔ اہن، تَتھ چھِ لگان ایکسٹرا چارج۔ آز کیٛاہ چھُ وۄنۍ 15,000؟ شراکن اوٚن مےٚ راتھ 15,000۔ ژھٕنُس بلاے، پکھ بہٕ۔ ژٕ چھُکھ مےٚ ونان مےٚ دِ پکھ، بہٕ دِمے رۄپیہِ 150 بیٚیہِ تہٕ ژھٕنُس لعنتھٕے گورمنٹس، پکھ۔ کیٛاہ نو 150، 150 کیٛاہ؟ مےٚ چھا رِچارٕج ترٛاوُن؟ چون غرض کیٛاہ، مکان پور دِم یا؟ تَتھ کھسن رۄپیس 30,000 پٮ۪ٹھٕ بیٚیہِ۔ 45,000 دِمے ژےٚ بہٕ ہکھُر۔ اَتھ بہٕ چٲنۍ محلن گژھِ نہٕ آسُن مُشکل۔ ژےٚ دِمے بہٕ وانہِ دانٛد، وانہِ دانٛد۔ نیر بیٛاکھ چیٖز کر کٲم، رۄپیس 15,000 دِمے حقیٖقت، مےٚ پیٚیہِ گرِ چوب۔ پکھ تٔتھی وٕچھکھ نا۔ ہے پکھ سا ہے، مگر یِم ترٛٹہٕ ماس والن لُکن پتہٕ چھی نا لگان دادٮ۪ن یِم پونٛسہٕ۔ بوٗزتھا؟ وۄنۍ اوٚنتھس ژےٚ بہٕ یوٚتتھ، یہِ وَن تہٕ مےٚ اکھ کتھ، یِم چھِ تھٲمٕتۍ دِکھاو خٲطرٕ۔ یہِ چھےٚ نہٕ کٕنٕنۍ کینٛہہ۔ کیٛازِ؟ یہِ چھُ کٕنِتھ۔ یہِ تہِ چھُ کٕنِتھ۔ تیٚلہِ کیٛاہ چھُ ییٚتہِ؟ یہِ کیٛاہ چھُنا؟ مگر اکھ کتھ چھُنا مسلہٕ۔ یہِ کٔژ کوینٹل آسہِ؟ کوینٹل ڈۄڈ، زیادٕ نَے آسہِ نہٕ یہِ۔ او، وۄتھ یہِ اکھ گولہٕ میانہِ حقہٕ۔ کیٛاہ گوٚو؟ مےٚ تہِ چھُنا تشکیٖشی پتہٕ، میانہِ حساب آسہِ 35 کِلوٗ۔ ژےٚ چھُے تشکیٖشی غلط۔ ژےٚ پٮ۪ٹھ چھُ مےٚ پوٗرٕ وۄمید، ییٚمِس تہِ آسہِ ژےٚ بستہِ منٛز کینٛہہ نتہٕ کینٛہہ۔ نہ، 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 چٲنی درٕے چھُ، چٲنی درٕے چھُ، یہِ چھُ دانٛد۔ یہِ چھُ دانٛد۔ تے وُچھ، یہِ چھُو دانٛد۔ یہِ ہاو چھُ ووژھ۔ ژےٚ اوس یہِ ترٛٹھ، یہِ ہاو چھُ چاینیٖز مال۔ یہِ چھُ چِنٛگ پونٛگ اونٛگس اوٚنمُت مےٚ گرِ آنٛگنہٕ منٛز تُلِتھ پانہٕ پننہِ خٲطرٕ، وۄنۍ دِمہٕ بہٕ یہِ ژےٚ۔ ہاو۔ نتہٕ کتہِ اوس مےٚ یہِ کٕنُن؟ مگر اکھ کتھ چھَنا؟ أمِس نے مےٚ لچھس چھِ برابردی، لچھس۔ ہتو، یہِ نے لگی بِچور، ژٕ کیٛاہ کتھ چھے نہٕ لچھس برابردی؟ أمِس تہ دند ہاو ژٕ أمِس، أمِس نے دند تہِ چھُنہٕ وُنہِ۔ مےٚ باسان یوٚتام میٲنۍ نظر آیہِ۔ اتھو۔ مگر یہِ آ بہٕ کٔمیٖن۔ اصل پٲٹھۍ کر سُہ تھپھ۔ اتھو، ژٕ کیٛاہ بہٕ مارٕ مایکھ، وٕچھ سا۔ یِم گٔے دند۔ اتہِ نے چھِ ییٚمِسٕے ماز بیرے ہوت۔ أمِس آو کٔڑۍ تہٕ مُترٕ، أمِس گٔے کٲم۔ أمِس کوٚرُن دندن اچانک دود۔ مگر گوٚو دۄن دندن، 36 وے کوٚت؟ أمِس، گُپنس ناو چھُ آسان 36۔ أمِس کٔژ؟ أمِس ٲسۍ 10 12 دند، تِم کٔڑِس۔ 12 وے؟ أمِس کوٚرُن نا سٲرسٕے، أمِس لوٚگ کیوٚم۔ نو، دند لگہِ یتھ أکِس دندس لگہِ کیوٚم۔ أمِس لوٚگ سارنٕے، أمِس لوٚگ، أمِس ما وَیو، یہِ اوس چاینیٖز کھٮ۪وان، یہِ اوس کھٮ۪وان نوٗڈلٕز، چاومِن۔ أمِس ییٚلہِ ییٚتہِ گاسہٕ پیوٚو، أمِس گوٚو ییٚتہِ دندن فالٹ۔ دندن گوٚو فالٹ۔ پکھ کڑُن یِہوے اکھ تیٚلہِ۔ یِہوے نی ہا۔ نتہٕ اگر ترٛایہِ ہن یہِ اکھ، مگر اکھ کتھ وَنَے، ییٚمِس کیٛاہ اوسُکھ ژٕ ریٹ وَنان؟ ییٚمِس کیٛاہ گژھِ، یہِ دی ژےٚ اورٕ دِنی، تَمہِ کھۄتہٕ أکِس بیٚیہِ سٕنٛدِ کھۄتہٕ دِمَے رۄپیہِ 10 علاوٕ۔ مےٚ چھُ پَنُن۔ ہتو علاوٕ کوٚت کم آو؟ سُے آو کم۔ تو ژٕ کوٗتاہ ٹھگ، مگر کٲم کٔرۍ زِ رۄپیَس 3000 دِمَے بہٕ بیٚیہِ علاوٕ، 15 چھِ پٔتِم نِمٕتۍ۔ کیٛاہ ہو، کیٛاہ ہو، ژٕ کیٛاہ وَنان چھُکھ یہِ کَتھ؟ یہِ ہاو یہِ۔ اَدٕ مےٚ ووٚنُے ژےٚ بہٕ ترٛاوَن نہٕ یہِ لَچھِ تہِ، لَچھِ، لَچھِ۔ نو کیٛاہ ترٛایہِ ہن نہٕ لَچھِ، یہِ نَے لَیی بِچور۔ نہ، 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 اَتھ نَے چھےٚ ریٹسٕے برابر، نیر ژٕ اَن۔ وَلہٕ کَڑہون رۄپیَس 15,000 مۄکلاو تِم نَے چھِمٕے، تِم نَے اَدٕ تیٚلہِ ترٛاوُن یَلہٕ، رۄپیَس 3000 دِمَے بیٚیہِ پٮ۪ٹھٕ۔ نہ، ترٛےٚ نو، یہِ نَے چھُ، یہِ ژےٚ چھُیا بَے، یہِ دانٛد چھُ، یہِ وانہِ لَگہِ۔ نو کُس لَگہِ وانہِ، نو قد وٕچھ، قد وٕچھ۔ وُہٕرۍ آسہِ نا یہِ بوٚڑ۔ سۄے چھِ پوٚز کَتھ، مگر مےٚ چھُ قۄربانَس کیُتھ یہِ تہِ سونٛچ۔ اَدٕ قۄربان مےٚ والٮ۪کھ ترٛٹھ، پروردگار والی پٮ۪ٹھَے ترٛٹھٕے۔ ژھُننہٕ کھوٗلِتھ۔ مگر اَکھ کَتھ وَنَے، وۄنۍ نی ہَنٕے۔ گۄڈٕ کَرناوَے بہٕ ییٚمِس ٹٮ۪سٹ، ایکس رے ویکس رے، ژٕ چھُکھ أنٛدٕرۍ کِنۍ تھاوان۔ نٮ۪بر ناو کٔرۍزٮ۪ن، بروسہٕ ناو چھُے تَتھ۔ یہِ چھا ژوٗرِ ہُنٛد؟ ناو ژوٗرِ ہُنٛد ناو چھُ، وۄنۍ ژےٚ کَتھ چھُے بیکلا؟ ژےٚ کیٛاہ چھُے پٔرسنل کیٛاہ چھُ گژھان؟ البتہ اَکھ کَتھ چھےٚ، بہٕ ہٮ۪کَے فوٹو ییٚمہِ سُنٛد کھٲلِتھ، مےٚ چھُ یہِ قۄربان۔ کھٲلۍزِ نہٕ کینٛہہ، تَتھ چھُے نہٕ بہٕ گارنٹی دِوان کینٛہہ۔ اگر کیس گوٚو، میٛانہِ زِنہٕ مٔنٛزۍ کینٛہہ۔ تیٚلہِ ژےٚ چھُے قۄربان کَرُن ژھۄپہٕ دَم کٔرِتھ، یہِ گژھِ نہٕ یَتھ پگاہ دۄہ چھُے رَٹُن گَرِ آنٛگنَس منٛز، کٲلۍ کٮ۪تھ کَرِ۔ اہن، چون غرض بہٕ ہاوٕ نا، مےٚ تہِ چھُ قۄربان۔ بدل دِمے بہٕ، سوزے دانہٕ سُنٛد فوٹو، سُے کھٲلۍزِ۔ نیر بسم اللہ۔ ترٛاوُن یَلہٕ، وَلہٕ لَگہٕ یو پَکُن۔ نیر۔ یہِ نَے مانان پَکُنُے۔ أمِس چھےٚ سٹیرِنٛگ پھیٖرِتھ ہُکُن۔ پَتہٕ ہُمے تُج لَتھ وَتھ۔ تُل ژٕ، یہِ آسی دۄدَس لَگہِ چھِ أمِس موج۔ نیر، نیر، نیر ژٕ۔ یہِ نَے مانان پَکنُے ہَتو۔ رۄپیَس 10,000۔ پَکہٕ لَگیو، بہٕ ہا وَنہٕ فخرٕ سان ہمساین، دَپَکھ مےٚ اوٚن درُس ہَکھُر۔ اَکھ سیکنڈ حظ، اَکھ سیکنڈ۔ وعلیکم سلام۔ کیٛاہ؟ اَصٕل چھا؟ لَگیا؟ آ، لَگہِ کیٛازِ نہٕ؟ اَکھ سیکنڈ، مےٚ اوس قۄربان ہَکھُر، لَچھٕ دیُتُن، لَچھٕ۔ یہِ کَتہِ اوٚنُتھ ژےٚ؟ یہِ دیُتُے ہُمۍ عبدالسلامن۔ عبدالسلام نِس گرس نار۔ کیٛازِ؟ یہِ گوٚو راتھ گٲو ٲسۍ تھن تل غٲب۔ گٲو گوٚو تھن تل۔ ہے نسا، تٔمۍ مارکیٹس منٛز تھوٚومُت چھُ تہلکہٕ مچٲے، تٔمِس آے گُپن 10 12 ٲسۍ۔ اَسہِ ترٛٲے زٕ گُپن، بیٚیہِ روو گُر اکھ۔ گُر چھُکھ دپان تٔمۍ کُنمُت، سُہ چھُکھ مورمُت۔ دپان بیٛاکھ چاروٲے تہِ چھِ تٔمِس سۭتۍ، اس لیے ترٛاوُن یہِ یَلہٕ، ہے سون چھُ، ہے نہ حظ کیُتھ۔ نہ پونٛسہٕ دِتِس، اَدٕ ژٕ چھُکھ کیٛاہ بیٚیہِ سٕنٛدِس گرس ترٛاوان؟ نہ، تٔمۍ کیٛازِ ژھٕنۍ میٲنِس گرس ترٛٹھ؟ نہ، سُہ گوٚو تٔمۍ لگہِ اَسہِ ما۔ یا یہِ درٛاو فیلٕے۔ یہِ زامُت چھُ اوترَے۔ ژٕ کر کٲم، ژےٚ چھیا گۄڈٕ أچھن کاستمبر، یہِ لگیا قۄربان لگیا، یہِ نہ مےٚ وَن ژٕ۔ مےٚ یہِ لَچھ رۄپیہِ پیوٚو، اَتھے وَنان موٗدمُت گُر پیوٚو 80 ساس۔ یہِ سون چھُ۔ یا بیٚیہِ اَکہِ لَٹہِ وٲج مےٚ تٔمۍ ترٛٹھ گرس۔ ترٛٹھ ؤژھ سا، ژٕ کر کٲم، ژٕ اگر چھُکھ میون بوے ہمدرد، ژٕ یہِ مےٚ سۭتۍ، أسۍ ژھٕنو تٔمِس بانہٕ وانہٕ گرِ نٮ۪بر۔ بہٕ یِمہٕ، مےٚ کیٛاہ چھُ؟ گُپن ژوٗرس ترٛاوُن یہِ ییٚتنٕے ژٕ۔ بہٕ ہا تُلن کھۄنہِ منٛز، ہتا کھۄنہِ کتھ تُلن، تھاونہٕ ییٚتنٕے۔ مےٚ اوس ییٚمہِ سٕنٛز ماے۔ ہتا تھاونہٕ ییٚتنٕے، گٔے یو کلاے، ترٛاوُن ییٚتنٕے، ییٚمِس کُس نی؟ تھاوُن نا تیٚلہِ تہِ۔ نو، سۄے کُلِس کُن کوٚت گنٛڈِ ہن کتھ تاونس لوٚگُس، یَوٕ چھُ ٹپھ تُلان۔ پکناو، پکناو گرٕ۔ ہتا تھاونہٕ ییٚتنٕے، ترٛاونہٕ یَلہٕ پکہٕ۔ أسۍ ہا گژھو تٔمِس گرٕ۔ وۄنۍ وَن ژٕ مےٚ فاینلی نفع کیٛاہ تہٕ نۄقصان کیٛاہ؟ نفع کیٛاہ نۄقصان سا، وٕچھ سا۔ کَٹھ 42 کٕنیو، بیٚیہِ کٕنۍ اَسہِ ژھاوٕلۍ 40۔ اوا۔ کٕنیو۔ مگر مےٚ وَن اَکھ چیٖز ژٕ، پَرُس تہِ روٗدُس بہٕ اَتھ باپارَس ژےٚ سۭتۍ۔ اگر أسۍ یوٗت چھِ کٕنان، یوٗت چھِ زینان، مےٚ کیٛازِ پٮ۪وان لاسٹَس یورَے دِنۍ بیٚیہِ پونٛسہٕ؟ آ، یہِ چھُ پَتہٕ لاسٹَس، بوز ژٕ وۄنۍ۔ یہِ کُن اَسہِ یوٗتاہ بیٚیہِ اوٗنٛٹۍ زٕ، یِم پانَے یِن ژوٗرِ۔ السلام علیکم۔ ییٚمِس گوٚو خبر کیٛاہ دٮ۪ماغَس۔ اَتھ کیٛاہ، اَتھ گژھو وۄنۍ ڈاکٹرَس نِش، اَتھ کیٛاہ، اَتھ چھُ کَرُن علاجا ولاجا بیٚیہِ کیٛاہ۔ پروردگار بوٗزِن گٔژھِنۍ باوُر، بہٕ آوُس زہر ہٮ۪تھ۔ یہِ گوٚو۔ بہٕ چَمہٕ زہر۔ یہِ گوٚو بِچور، أمِس گوٚو مُشرفٕے سورُے، اَتھ کیٛاہ؟ عبدالسلام، مگر مےٚ کَتہِ ٲس ژےٚ پٮ۪ٹھ ییٖژ وُمید؟ عبدالسلام۔ ہے، أمِس لوٚگ، ہے، وٕچھ سا یہِ کُن۔ ہے، أمِس لوٚگ کۄکرِ ٹَپھ نا یَتھ مغزن۔ أمِس ہے مغزن گۄڈَے ٹاس اوس۔ کۄکٕر چھا ٹَپھ لایان؟ نہ، أمِس لوٚیُن نہ سا، کیٛاہ اِنسان کیٛاہ چھُ؟ یہِ ہَنَے چھَس یادداشت، 15,000 ڈبل نِیِتھ اوترٕ۔ 15,000 آیہِ کھسہٕ۔ ہتا نِیِتھ ہو۔ أمِس دوٚپُے ڈاکٹرن، اگر کٲنٛسہِ زورٕ کٔرٕے کَتھ تہٕ ژےٚ ہیٚکہِ یکدم موت گٔژھِتھ۔ عبدالسلام، ژےٚ تھٲے چِٹھِ بۄنہٕ کَنہِ لیٖکھِتھ، یِمو دِژ مےٚ دھمکی۔ وَنان کیٛاہ چھُکھ؟ سایلنٹ مہٕ گژھ۔ ژےٚ ووٚن نہ چھُ ہۄتھ وار نہ یَتھ۔ نہ، بہٕ وَنَے اَکھ کَتھ۔ مقصد یہِ کیٛاہ کَرنہِ؟ ژٕ کیٛاہ کَرنہِ آکھ یور؟ ہے، مےٚ دیُتُن ہَکھُر۔ اوترٕ دیُتُن اَکھ تہٕ ژھاوٕج درٛاے۔ وَن سا، ژٕ اوسکھا یہِ کار کَران زانٛہہ؟ یِہوٚے۔ کیٛاہ؟ ہَکھر کار کیٛاہ؟ مطلب، ہے، گُپن ژوٗر ہسا، ژٕ چھُکھ نا گُپن کٕنان؟ گوٚمُت یارٕ۔ قۄربان، قۄربان چھُکھ ژٕ کٕنان۔ ہے، ژٕ ما چھُکھ بے عقل؟ بوز حظ، ییٚمہِ أسۍ نَے کران زانٛہہ تہٕ کٕنہٕ کیٛاہ؟ عبدالسلام، پروردگار والی ترٛٹھ یا اَپُز وننس پٮ۪ٹھ۔ نہ حظ، أسۍ نَے، بہٕ نَے زانَے نہٕ۔ نہ حظ، وُنیُک تام مےٚ سۭتۍ اوسُکھ ہَکھُر دیُتتھم نا۔ چٲنی درٛے بہٕ چارپاے کٕنان بایکہِ پٮ۪ٹھ، ییٚمِس کیٛاہ سا گوٚو؟ مےٚ دَبہٕ دٲرِتھ میٲنۍ درٛے مو ہاو۔ ہے، بوز حظ، عبدالسلام، ییٚمِس روٚٹ مےٚ ووٚژھ، سُہ چھُ سون، سُہ اوس اَسہِ روومُت زٕ دۄہ۔ ییٚمۍ دوٚپُن، مےٚ ہسا روٚٹ یہِ عبدالسلامس قۄربان۔ مےٚ سا چھے پاے، چھِ دوٚپُن، ژےٚ یہِ توٚتام مےٚ سۭتۍ۔ یہِ اوس دوٗریُک، ژےٚ ہمساے اوسُس، تٔمۍ تہِ زانٮ۪کھ۔ مےٚ چھِ ژےٚ پٮ۪ٹھ اُمید۔ مےٚ کوٗتاہ عزت چھُ یَتھ گامَس منٛز۔ بیٚیہِ چھَم پَے ژےٚ کوٗتاہ عزت چھُے۔ صُبحن پٮ۪ٹھ شامَن تام چھِ ژےٚ چوب پٮ۪تھٕے، سُہ چھِ مےٚ پَیی۔ عزت کوٗتاہ چھُے ژےٚ۔ نہ، أمِس گوٚو نا دٮ۪ماغَس کینٛہہ تام، روز۔ ہتا دٮ۪ماغَس گٔے پیٚیِس کیٚمۍ۔ أمۍ ہسا کُن ہَکھُر دیُتُن مےٚ 55 ساسَن۔ سُہ درٛاو ییٚمۍ سُنٛد۔ 55 نہٕ کینٛہہ، 15 تہٕ 3 کٔژ گٔے؟ 18,000۔ وٕچھ، یہِ اوسُس بہٕ أمِس یادداشت ٹراے کران، چھسا کِنہٕ نہٕ؟ نہ کوٚر تھپھ۔ درٛاو سا برابر 18,000 رۄپیہِ۔ ڈاکٹرن ووٚن یہِ، اگر أمِس کٲنٛسہِ نالس والس کٔر تھپھ، أمِس ہیٚکہِ کینٛہہ گٔژھِتھ۔ آ، یہِ چھُ دَپان 18,000 لَگن مےٚ وۄنۍ پانَس۔ وۄنۍ آوُس بہٕ فٲصلَس ہے، ژٕ تہِ ہسا چھُکھ أمۍ سۭتۍ رَلہِ، بہٕ ہسا دِمَے کھکھٕر وۄنۍ۔ ہے یارٕ، مےٚ کیٛاہ أمِس سۭتۍ؟ وۄنۍ گٔے کٲم، ییٚمۍ تہِ ژےٚ چھُے نہٕ أمِس سۭتۍ کِہیٖنۍ۔ بہٕ وَنہٕ یا بہٕ کیٛاہ کَرنہِ آیَس یور؟ مےٚ دیُتُن نا ہَکھرُے۔ بہٕ چھُس وۄنۍ دَپان، نسا ہے، کیٛاہ نیرِ یِمو پونٛسو منٛز، اگر پانَے بَچہِ ہے۔ پانہٕ بَچہِ ہا، أمِس کیٛاہ گژھِ؟ یے أمۍ گام کوٚر ہَٹ پھیل ژوٗرَن، آستانَن پیٹہِ تِم تہِ ژوٗرِ یِہوٚے نِوان۔ بہٕ موکر ہے، موکر ہے۔ مےٚ حظ چھُ گام چھُکھ لاگان، مےٚ حظ چھُ پَے۔ ڈاکٹرن ووٚنُے دٮ۪ماغ گژھی فیل، بہٕ کَرے دٮ۪ماغ مےٚ فیل۔ ہتا پونٛسہٕ مۄکلٲیوٕ۔ رۄپیَس 7,000 دِ۔ یہِ تھٲیزِ یاد، بہٕ گژھٕ تھانس پٮ۪ٹھ۔ چانہِ ناوٕ ژٹناو بہٕ FIR۔ رۄپیَس 5,000 دارے ژےٚ، تِم واتناوے بہٕ دۄدٕ سۭتۍ چھٔلِتھ۔ بیٚیہِ کٔرۍزیو کٲم اکھ، قۄربانا ما چھُ بیٚیہِ؟ نہ، ییٚلہِ نیرکھ گیٹس نِش چھے کۄکر گٔنڈِتھ، اگر لگی۔ سۄ تہِ چھے کٕنٕنۍ۔ آ۔ نہ، وَلہٕ بہٕ دِمَس اَپٲری نظر تہٕ تیٚلہِ سَمکھو شامَن۔ وۄنۍ چھے برابر۔ چلو، بِہِو تیٚلہِ رۄبَس حوالہٕ، ہہ؟ چلو۔ ژَٹھ حِسابَس أمۍ سٕنٛدۍ 9,000۔ اَدٕ کیٛاہ، ترٛٹھ ہے گٲلۍ گوٚوُے۔ عیٖذ دۄہ ہٮ۪کو نہٕ ژوٗر گٔژھِتھ۔ نہ، پَتہٕ کُس؟ پَتہٕ نہٕ۔ پَرُس تہِ آو مےٚ مٲنٛز لٲگِتھ اَکھ ہَکھُر أکِس گَرَس ژوٗر، پَتہٕ گٔے تھُو تھُو زبردست۔ تو تِمو کۭژاہ وُہوڑ تہٕ لیٚکھٕ۔ تِم ٲسۍ پَتہٕ سۄ شرٛاکھ ہٮ۪تھ نَژان محلَس، دوٚپُکھ، کٲنٛسہِ تہِ کَرو کھَکھ۔ تِم کَتہِ ٲسۍ پَتہٕ ہَکھرَس ژھانٛڈان؟ تِم ٲسۍ ژھانٛڈان، ییٚمۍ ہَکھُر نیوٗ، تٔمۍ سٕے دِمو ٹاس۔ اَہَن، وۄتھ، اَژو، وۄتھ، وۄتھ۔ کیٛاہ ووت یہِ دُنیا؟ أکِس نِوان ہَکھُر، بیٚیِس کٕنان 90,000، میٛانہِ خۄدایا۔ مگر گُلزارا، اکھ چیٖز وَنَے ژےٚ بہٕ۔ ژٕ دارکھ نہٕ أمِس رۄپیہِ لَچھ قٲدرَس؟ دارس ہے۔ ہُمِس محمدِس 50,000۔ اَدٕ 1.5 لَچھ رۄپیہِ، وۄنۍ کیٛاہ؟ اَہَن، ژےٚ چھُے نا قرضہٕ؟ قرضہٕ چھُم ہے، کیٛازِ؟ بہٕ نا پھِرٕ ہُمۍ سٕنٛدۍ پٲٹھۍ بُتھ۔ اَدٕ ژٕ کیٛازِ چھُکھ تیٚلہِ، ژےٚ نَے واتی نہٕ تیٚلہِ یہِ قۄربان؟ کیٛازِ واتہِ نہٕ؟ اَکھ چیٖز چھُنا، اگر نہٕ بہٕ کَرٕ، تھَزِ تالہِ چھِ یَس بہٕ ییٚتہِ پَکان یَتھ گامَس منٛز۔ اگر نہٕ مےٚ قۄربان کوٚر، ییٚتہِ کَرِ نہٕ تھوٗ تھوٗ، دَپن، ہے، ییٚمِس آیہِ شِکَس۔ تھوٗ تھوٗ ناو، یہِ ناو یی، یہِ چھُے گۄناہ تیٚلہِ اُلٹہٕ۔ نو، ژےٚ قرض چھُے، وال گۄڈٕ قرضٕے نکھٕ۔ تٔمۍ چھُ دوٚپمُت، پان مہٕ کٔرِو مجبوٗر۔ ہاو۔ اوا۔ تیٚلہِ کیٛاہ چھُ وۄنۍ چون مشورٕ مےٚ؟ یہِ چھُ، ییٚمِس خۄدایَن آسہِ سوٗزمُت، تٔمِس چھُ یہِ ہسا یہِ کَرُن۔ گۄڈٕ چھُ بَنیومُت نوٚوُے فیشنہ۔ کالہٕ ہیوٚتُکھ۔ تہٕ صُبحن کوٚرُکھ۔ نہ، عرفٕکۍ دۄہ کالچَن چھِ ہٮ۪وان وۄنۍ أڑۍ مِنِسٹر۔ صُبحن ژھُنُکھ۔ مےٚ تہِ ہا اوس ٹوٹھ جنت گار اوس انان کٹھ یا گٔب، یا تہٕ اوس انان ژھاوُل۔ اوا۔ مگر کم سے کم اوس انان 3.5 رٮ۪تھ لۄکچہِ عیٖز پٮ۪ٹھٕے اوس سُہ منٛزٕ تھاوان أنِتھ۔ مگر میانہِ نِش زیادٕ اوس سُہ تٔمِس رچھان۔ یہِ ہاو چھُ پانہٕ رچھُن، أمِس سُنٛد گژھِ آسُن محبت۔ سُے قۄربان چھُ کھسان ہیوٚر۔ اہن، سُے چھُ قبوٗل۔ مگر چٲنۍ کتھ ہو بیٖٹھ مےٚ دِلس ٹھس، یہِ زن بیوٗٹھ گوٚو تھپھ۔ اہن، رٹہِ تھپھ۔ پانہٕ نیرے۔